أسۍ چھِ وٕچھان زِ اللہ رب العزت بچٲیِن، اکھ بوے چھُنہٕ بیٚنہِ سۭتۍ بعض اوقات کتھٕے کران، بیٚنہِ چھَنہٕ بٲیِس سۭتۍ بعض اوقات کتھٕے کران۔ وجہ کیٛاہ چھُ آسان؟ اللہ تعالیٰ کٔرِن رحم، منٛزٕ آسان زمینہِ نیاے، منٛزٕ آسان دُنیہُک جاہ و حشمت، پونٛسہٕ، مال و دولت، یِہوٚے چھُ آسان وجہ۔ اور یِہوٚے حال چھُ کہِ بعض اوقات چھِ پننٮ۪ن ماسن سۭتۍ، پۄپھن سۭتۍ دوٗرٮ۪ر۔ اولادٕے بنان منٛزٕ، اللہ رب العزت بچٲیِن امہِ جُدٲیی تہٕ دوٗرِرُک سبب۔ سُہ چھُ مٲلِس تہِ آسان کمزوری کہِ سُہ چھُ اولادن ہُنٛد بوزان، پتہٕ چھُ بعض اوقات، رۄب بچٲیِن، بیٚنہِ ہُنٛد یہِ رشتہٕ پھٕٹراوان، بٲے سُنٛد یہِ رشتہٕ پھٕٹراوان، یا بعض اوقات ماسہِ تہٕ پۄپھِ ہُنٛد یہِ رشتَے ژٹان۔ اللہ رب العزت بچٲیِن۔ مُسلمانو، رشتہٕ ژٹُن چھُ واریاہ زیادٕ گۄناہ، یہِ چھُ بوٚڑ گۄناہ، تِکیازِ أسۍ سٲری چھِ زانان، رشتہٕ دٲری کٔر اللہ رب العزت سۭتۍ، یا اللہ مےٚ سۭتۍ کیٛاہ کرکھ، مےٚ سۭتۍ کیٛاہ معاملہٕ کرکھ۔ اللہ رب العزت گوٚژھ بیان کران، گژھ، یُس ژےٚ واٹی، یُس ژےٚ جوڑی، سُہ جوڑن بہٕ پننِس رحمتس سۭتۍ، اور یُس ژےٚ ژٹی، سُہ ژٹن بہٕ پننہِ رحمت نِش۔ گوٚو مُسلمانو، کۭژاہ عظیٖم چھِ یہِ رشتہٕ دٲری، یۄس زن آز تہہ و بالا چھےٚ نظرِ یِوان، یۄس زن آز کمزور چھِ اَسہِ کٔرمٕژ دُنہِکیو کمزور مفاداتو موٗجوٗب، دُنہِکہِ کمزور زٔمیٖن و جایداد موٗجوٗب چھِ اَسہِ یہِ رشتہٕ دٲری ژٔٹمٕژ، یہِ قرابت دٲری ژٔٹمٕژ۔ اللہ رب العزت بچٲیِن۔ مُسلمانو، أسۍ چھِ وٕچھان دُنیاہَس اندر ییٚمِس ییٖژاہ مال و دولت ٲس، زٔمیٖن جایداد اوس، وٕنیُک تام نیوٗ نہٕ کٲنٛسہِ پانَس سۭتۍ۔ مگر تیٚلہِ کیٛازِ چھِ أسۍ أتھۍ مال و دولتس تہٕ زٔمیٖن جایدادس مُتعلق یہِ رشتہٕ ژٹان؟ مُسلمانو، پزِ نہٕ اَسہِ یہِ کرُن کینٛہہ۔ کیٛازِ اللہ رب العزت چھُ وعدٕ ہٮ۪وان بنی اسرائیلس تہِ، اور اللہ رب العزت چھُ اَسہِ تہِ مُخاطب کہِ گۄڈٕنیُک چیٖز، تُہۍ کٔرِو نہٕ رۄبس بغٲر کٲنٛسہِ ہٕنٛز عبادت، مٲلِس ماجہِ سۭتۍ کٔرِو حُسنِ سلوٗک۔ مُسلمانو، ییٚلہِ رۄب چھُ فرمان مٲلِس ماجہِ سۭتۍ کٔرِو حُسنِ سلوٗک، گوٚو کتہِ چھِ أسۍ حُسنِ سلوٗک کرن وٲلۍ؟ حالانکہِ مٲلِس ماجہِ تہِ چھِ آسان بچپنس اندر تھوڑا گوٚمُت غفلت، تِم چھِنہٕ رٕژ تربیت ہٮ۪کان دِتھ اولادن کینٛہہ، پتہٕ چھِ بعض اوقات اولاد تہِ نافرمان بنان۔ اور یِتھے پٲٹھۍ چھُ یِہوٚے حال رشتہٕ دٲری سۭتۍ تہِ۔ ییٚلہِ دُنیہُک مُدعا و مقصد اوس ملحوظ نظر، تہٕ پتہٕ کتہِ بنہِ اکھ انسان رشتس واتن وول؟